بسم اللہ الرحمن الرحیم۔ السلام علیکم سٹوڈنٹس۔ GHS Ashpora, Zone Maur, class 7th, subject general science. اور today's topic is uniform and non-uniform motion. کل ہم نے دیکھا تھا کہ موشن کیا ہوتی ہے۔ جب ایک آبجیکٹ اپنی پوزیشن چینج کرتا ہے، ریسٹ میں ہے تو وہ موشن میں آتا ہے، یا موشن میں ہو تو وہ ریسٹ میں چلا جاتا ہے، اس فینامنن کو ہم موشن کہتے ہیں سمپلی۔ اب اس کی بہت ساری قسمیں ہیں، ٹائپس ہیں۔ سب سے پہلے ہم ڈسکس کریں گے uniform and non-uniform motion. Uniform motion کیا گٔے اور نان یونیفارم موشن کیا ہوتی ہے۔ یونیفارم موشن وہ موشن ہوتی ہے جب ایک آبجیکٹ ٹریول کرتا ہو ایک اسٹریٹ لائن میں اور اس کی ویلاسٹی سیم رہتی ہو۔ It covers equal distance in equal intervals of time. The motion of an object in which the object travels in a straight line and its velocity remains constant. It covers equal distance in equal intervals of time. ییٚلہِ اکھ آبجیکٹ ٹریول آسہِ کران أکِس سٹریٹ لاینہِ منٛز، تہٕ اَمِچ ویلاسٹی یُس زَن چھِ، ویلاسٹی گٔے سپیٖڈ یُس کُنہِ خاص مخصوٗص ڈایریکشن منٛز آسہِ۔ أکِس خاص ڈایریکشن منٛز ییٚلہِ اکھ آبجیکٹ ٹریول کران چھُ، تہٕ تَتھ سپیٖڈ چھِ وَنان تَمِچ ویلاسٹی۔ ییٚلہِ اَمِچ ویلاسٹی، یعنی سِمپلی وَنو أسۍ سپیٖڈ، اَمِچ رفتار سیم روزِ، کانسٹنٹ روزِ ٹایمہٕ کِس پرٛٮ۪تھ اِنٹروَلَس منٛز۔ فار ایٚگزامپٕل، بہٕ وَنہٕ تۄہہِ ایٚگزامپٕل، اگر اکھ گٲڑۍ ٹرٛیوٕل کران چھِ، یہِ چھِ کران کَوَر ڈِسٹَنٕس أکِس مِنٹَس منٛز 1 کِلوٗمیٖٹر۔ أکِس مِنٹَس منٛز 1 کِلوٗمیٖٹر چھِ یہِ ڈِسٹَنٕس کَوَر کران، یعنی یہِ چھِ پَکان أکِس مِنٹَس منٛز 1 کِلوٗمیٖٹر۔ دوٚیمِس مِنٹَس منٛز تہِ چھِ یہِ یِہوٚے 1 کِلوٗمیٖٹر پَکان، ترٛیٚیمِس منٛز تہِ چھِ یہِ یِہوٚے 1 کِلوٗمیٖٹر ڈِسٹَنٕس کَوَر کران۔ تہٕ اَتھ موشنہِ وَنو أسۍ اَمِچ یوٗنِفارم موشن، تِکیٛازِ یہِ چھِ اِکوَل ڈِسٹَنٕس کران کَوَر اِکوَل اِنٹروَلٕز آف ٹایمَس منٛز۔ یعنی أکِس مخصوٗص ٹایمَس منٛز، یعنی گِوٕن ٹایم چھُ اَسہِ 1 مِنٹ، أکِس مِنٹَس منٛز چھِ یہِ 1 کِلوٗمیٖٹر سفر طے کران، تہٕ پرٛٮ۪تھ مِنٹَس منٛز چھِ یہِ 1-1 کِلوٗمیٖٹر سفر طے کران۔ اَتھ موشنہِ چھِ أسۍ وَنان یوٗنِفارم موشن، یعنی ییٚلہِ نہٕ اَمِچ سپیٖڈ، اَمِچ ویلاسٹی ویری گژھان چھِ کِہیٖنۍ۔ وۄنۍ چھُ اَمیُک بیٛاکھ قٕسم، اَپوزِٹ اَمیُک، that is called as non-uniform motion. The motion of an object in which object travels with varied speed. It does not cover equal distance in equal intervals of time. یعنی اَمیُک اَپوزِٹ، ییٚلہِ اکھ آبجیکٹ پکان آسہِ، موشنہِ منٛز آسہِ، مگر أمِچ سپیٖڈ آسہِ ویری گژھان، أمِچ سپیٖڈ آسہِ ویری گژھان، یہِ آسہِ ڈِسٹَنٕس ٹرٛیوٕل کران وِد ویریڈ سپیٖڈ، تہٕ اَتھ چھِ أسۍ وَنان non-uniform motion. It does not cover equal distance in equal intervals of time. ییٚلہِ نہٕ یہِ أکِس خاص ٹایمَس منٛز، مخصوٗص ٹایمَس منٛز یا برابر ٹایمَس منٛز برابر ڈِسٹَنٕس کَوَر آسہِ کران کِہیٖنۍ، تَتھ چھِ أسۍ وَنان نان یوٗنِفارم موشن۔ فار ایٚگزامپٕل، اَکھ گٲڑۍ چھِ پَکان، یہِ چھِ گۄڈٕنِکِس کِلوٗمیٖٹرَس منٛز لوٚت پٔکِتھ، گۄڈٕنِکِس مِنٹَس منٛز لوٚت پٔکِتھ 1 کِلوٗمیٖٹر ڈِسٹَنٕس کَوَر کران، مگر دوٚیمِس مِنٹَس منٛز چھِ اَمِچ سپیٖڈ ہُران، اَمِچ ویلاسٹی چھِ ہُران، یہِ چھِ کران 2 کِلوٗمیٖٹر وۄنۍ دوٚیمِس منٛز۔ یِتھَے پٲٹھۍ ترٛیٚیمِس منٛز چھِ اَمِچ سپیٖڈ بیٚیہِ ہُران، یہِ چھِ کران 3 کِلوٗمیٖٹر أکِس مِنٹَس منٛز۔ ژوٗرمِس منٛز چھِ اَمِچ سپیٖڈ ڈاوُن گژھان تہٕ یہِ چھِ کران بیٚیہِ 1 کِلوٗمیٖٹر۔ تہٕ اَتھ موشنہِ وَنو أسۍ نان یوٗنِفارم موشن، تِکیٛازِ یہِ چھِنہٕ أکسٕے ٹایمَس منٛز، یعنی گِوٕن ٹایم چھُ 1 مِنٹ، یہِ چھِنہٕ أکِس مِنٹَس منٛز برابر ڈِسٹَنٕس کَوَر کران کینٛہہ۔ تہٕ اَتھ چھِ أسۍ وَنان نان یوٗنِفارم موشن۔ صُبحَس وٕچھو أسۍ بیٚیہِ اَمِکۍ ٹایپس۔ السلام علیکم۔